السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس لڑکس متعلق کتھ، یُس زن کپوارِ چھُ اوسمُت روزان، لیکن یہِ چھُ اوسمُت سرینگرٕ کٲم کران۔ دوستو، تمہِ پتہٕ چھِ أمِس کٲم گٔمٕتۍ، آز چھِ أمِس 5 دۄہ گٔمٕتۍ مِسِنگ، لیکن آز 5 دۄہ بعد چھِ آمٕژ أہنٛز ڈیڈ باڈی لبنہٕ۔ دوستو، گۄڈٕ ترٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو یِم نفر کیٛاہ چھِ ونان، تمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ تو میں اندر بیٹھا تھا کمرے میں، بہت جلدی میں آیا، کہہ رہے میں جاؤں گا، آج رات بائیک ہے، کل سنڈے ہے، چھٹی ہے۔ میں نے کہا کوئی بات نہیں، اگر جانا چاہتے ہو تو ایسے، اگر نہیں جاؤ گے تو اچھی بات ہے، ٹائم لیٹ ہے، مت جاؤ۔ نہیں، جاؤں گا، جاؤں گا۔ میں نے بولا چل کوئی بات نہیں، چھوٹے بچے کا دل نہیں دکھائیں گے، اس کو جانے دو۔ تو میں نے اس کو جانے دیا۔ تو اس سمے وہ آتے ہی، بلکہ دکان کی چابیاں بھی جیب میں رکھی تھی، وہ لے کے ہی نکل گیا واپس۔ بہت جلدی میں تھا یہ، سمجھ نہیں پا رہے تو کیا، یہ کیا چل رہا ہے؟ ہم نے اس کو چھوٹے بچے سے پالا ہے، ہم نے مزدوری کے لیے نہیں لایا تھا، اس کو پالنے کے لیے لایا ہے کہ اس کا وہ جو حمامی تھا وہاں پہ ہمارے مسجد کا، تو اس نے مجھے دیا، یہ بولا اس کو پالو، یہ بیٹا، اس کو کچھ۔ دوستو، وٕچھِو تُہۍ یہِ ویڈیو کلپ، یہِ چھُ سُے نفر ییٚمِس نِش یہِ کٲم چھُ اوسمُت یہِ لڑکہٕ کران۔ دوستو، أمۍ چھُ أمِس دوٚپمُت کہِ مےٚ ہسا چھُ بٲیِس نِش گژھُن۔ گۄڈٕ چھُنہٕ أمِس أمۍ مونمُت أمۍ نفرن کِہیٖنۍ کہِ ژٕ مہٕ گژھ کِہیٖنۍ تہِ۔ تَمہِ پتہٕ چھُنہٕ أمۍ مونمُت أمِس کِہیٖنۍ أمۍ لڑکن، تہٕ تَمہِ پتہٕ چھُ سُہ گوٚمُت۔ دوستو، تَمہِ پتہٕ چھِ آز أمِس 5 دۄہ گٔمٕتۍ أمِس لڑکس، وُنہِ چھُنہٕ سُہ واپس آمُت کِہیٖنۍ تہِ۔ آز چھِ یِمو بوٗزمُت کہِ تِہنٛز ڈیڈ باڈی ہسا آیہِ لبنہٕ۔ دوستو، فی الحال چھِنہٕ یِہن لٔجمٕژ پَے کینٛہہ کہِ یہِ کٔمۍ چھُ مورمُت۔ دوستو، اگر اَتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آسہِ، سُہ وٕچھِو تُہۍ ییٚتھۍ چینلہِ پٮ۪ٹھ۔ چینل تھٲیزیو ضروٗر سبسکرایب کٔرِتھ، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو أسۍ نٔیِس ویڈیوس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔